بسم اللہ الرحمن الرحیم۔ تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُس بہٕ شیخ اقبال احترام تہٕ مایہِ بھرِتھ سلام عرض کران۔ اجمل بٹ تہِ پننٮ۪ن بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز السلام علیکم عرض کران۔ السلام علیکم شیخ صٲب۔ وعلیکم السلام بٹ صٲب۔ بٹ صٲب، صحت چھا ٹھیٖک؟ اللہ تعالیٰ ہُن فضل حظ، تس عنایت شیخ صٲب۔ أزیُک سون پروگرام پرٛزلوٕنۍ تارکھ۔ ریاست جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن نامور سپوٗتن ہُنٛد تذکرٕ چھُ کران، یِمو پننہِ خدمات سۭتۍ، پننہِ کامہِ سۭتۍ پننہِ وطنُک ناو پرٛزنوو اور تِم چھِ سانہِ خٲطرٕ تہِ پرٛزلوٕنۍ تارکٕچ حیثیت تھاوان حظ بٹ صٲب۔ ییٚمہِ ساتہٕ أسۍ پننہِ وطنہٕ ریاست جوٚم تہٕ کٔشیٖرِ ہٕنٛز کتھ کران چھِ بٹ صٲب، سون وطن ییٚتہِ پننہِ حُسنہٕ خوٗبصوٗرتی کِنۍ پوٗرٕ دُنیاہَس منٛز مشہوٗر اوس، تتہِ اوس سون وطن ییٚتہِ یُس سُہ مذہبی ہم آہنگی چھِ، ماے محبت چھِ، مِلژار چھِ، اَمہِ کِنۍ تہِ پوٗرٕ دُنیاہَس منٛز مشہوٗر۔ تَوَے ٲسۍ سانہِ ریاست جوٚم تہٕ کٔشیٖرِ پِرٕ وٲر تہِ وَنان، یَتھ ٲسۍ ریٚشہٕ وٲر تہِ وَنان۔ تہٕ اَمی حوالہٕ ییٚمہِ ساتہٕ أسۍ اولیاء کرامَن گُنماتَن ہٕنٛز کَتھ کَران چھِ کہِ ریاست جوٚم تہٕ کٔشیٖرِ منٛز یِم سٲنۍ اولیاء کرام چھِ، خاص کر أسۍ وٕچھان چھِ کہِ چاہے سُہ نُنٛد ریوٚش ٲسۍتَن، نہ صرف مُسلمان بلکہِ غٲر مُسلِم تہِ چھِ تِمَن سۭتۍ عقیٖدت تھاوان۔ یِتھَے پٲٹھۍ مابقی چھِ أسۍ وٕچھان کہِ یُس مذہبی ہم آہنگی ٲس، مگر أسۍ چھِ وٕچھان حظ کہِ بھارتی جبری قبضہٕ پٮ۪ٹھ، یعنی 27 اکتوبر 1947 منٛز، ییٚتہِ ریاست جوٚم تہٕ کٔشیٖرِ منٛز مُسلِم اکثریت اقلیتس منٛز تبدیٖل کرنٕکۍ اقدامات کرنہٕ آیہِ، تَتہِ چھِ أسۍ وٕچھان کہِ وۄنۍ RSS کہِ سُہ ہندوتوا ایجنڈس پوٚژھ دِنہٕ خٲطرٕ چھِ مودی حکوٗمت باضٲبطہٕ حکوٗمتی سطرس پٮ۪ٹھ ریاست جوٚم تہٕ کٔشیٖرِ منٛز اسلٲمی تہذیٖب و تمدُنس بجایہِ ہندو تہذیٖب و تمدُن رٲیِج کرنٕکۍ اقدامات کران۔ تہٕ اَمہِ حوالہٕ ییٚمہِ ساتہٕ أسۍ کتھ کران چھِ بٹ صٲبس پننٮ۪ن ریاست جوٚم تہٕ کٔشیٖرِ ہٕنٛز، یِہوٚے وجہ چھِ کہِ کٲشِر مُسلمان چھِ پننہِ ریاستی اسلٲمی تشخص خٲطرٕ دیٖن اسلام چہِ سربلندی خٲطرٕ پننٮ۪ن زوٗنن ہُنٛد نذرانہٕ پیش کران۔ تہٕ جایہِ جایہِ چھِ مزارِ شہدا آباد سپٕدمٕتۍ۔ تہٕ لہذا ییٚمہِ ساتہٕ أسۍ پننٮ۪ن پرٛزلوٕنۍ تارکن ہٕنٛز کتھ کران چھِ بٹ صٲب، ریاست جوٚم تہٕ کٔشیٖرِ منٛز چھِ خاص کر اگر پٔتمٮ۪ن 30-35 ؤرین دوران أسۍ وٕچھو کہِ تِم لُکھ یِمو قربٲنی دِژ، زوٗن ہُنٛد نذرانہٕ پیش کوٚرُکھ اور تِم بنے یتھ تحریٖکِ آزٲدی منٛز اکھ نوٚو ولول جوشُک بٲعث بننہٕ کہِ اوس۔ اگر أسۍ کتھ کرو شہیٖد برہان مظفر وانی سٕنٛز یا اَمی حوالہٕ أسۍ بُزرگ حُریت رہنما یِم شہیٖد سپٕدۍ حظ دورانِ حراستے سید علی شاہ گِلانی، تِم ٲسۍ بہرحال لُکن یِہوٚے ونان کہِ شہیٖدن ہٕنٛز قربٲنی ہُنٛد یِہوٚے تقاضہٕ کہِ أسۍ گژھو یہِ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری تہٕ سٲری تھاوٕنۍ۔ تہٕ اتھ سلسلس منٛز خاص پٲغام۔